میانہِ جوان، میانہِ بایہِ، میانہِ عزیز، اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ ژٕ روزٕ در روزکھ جوانو، چانہِ چشمہٕ تہِ گژھن کیٛاہ روزنہِ؟ گژھن نا؟ نتہٕ چھُے نہٕ فاقہٕ سوایہِ۔ یُس وۄنۍ روزٕ در روٗد تہٕ رِشوت روٚٹُن، سوٗد روٚٹُن تہٕ حرام روٚٹُن، تَلہ مےٚ وَن روزٕ چھا؟ فاقہٕ سوٲے چھِس نہٕ۔ از رویہِ حدیث جناب محمد۔ یُس وۄنۍ روزٕ در روٗد تہٕ اَپُز ووٚنُن، زبٲنۍ منٛز چھَس کیٛاہ؟ روزٕ۔ مگر اَمی زبٲنۍ چھُ کیٛاہ وَنان؟ اَپُز وَنان۔ وَن سا روزٕ چھا؟ یُس وۄنۍ روزٕ در روٗد تہٕ دھوکہٕ دیُتُن لُکن، مےٚ وَن تہٕ روزٕ چھا؟ نہ۔ روزٕ کیٛاہ ہیٚچھناوان؟ لعلکم تتقون، تاکہِ ژٕ روز روزٕ در تہٕ ژٕ بنکھ پرہیزگار، ژےٚ گژھی تقویٰ حٲصِل۔ مبارک روزدارن، مبارک تِمن یِمو ماہِ رمضانُک استقبال کوٚر۔ کمو سۭتۍ؟ بیدار سۭتۍ، روزو سۭتۍ۔ مگر اسہِ کیٛاہ چھُ؟ ژورن دۄہن پٔر تراویح، پوٗنٛژمہِ دۄہ چھِ آسان غٲبٕے۔ شٮ۪ن دۄہن پٔر تراویح، سٔتمہِ دۄہ چھِ آسان غٲبٕے۔ اما یِم کِژھ روزٕ؟ یِم کِتھۍ روزدار؟ یِمن نہٕ ماہِ رمضانس منٛز تہِ چھُ نماز پرنس یِوان مزٕ، سکوٗن تہٕ اطمینان، تِم کتہِ پرن غیر رمضانس منٛز؟ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ تبارک و تعالیٰ فرماوان، ماہِ رمضانُک رٮ۪تھ یُس چھُ، یہِ چھُ کیٛاہ؟ صبرُک رٮ۪تھ، تقوُک رٮ۪تھ، بزرگی ہُنٛد رٮ۪تھ، عاجزی ہُنٛد رٮ۪تھ تہٕ انکسٲری ہُنٛد رٮ۪تھ۔ کوٗشش کٔرِو ربِ کائنات سٕنٛزِ بارگاہہِ منٛز دعا کرنہٕ ییٚمہِ آیہِ۔ دَپُس، سانہِ خۄدایہِ، ژےٚ کوٚرُتھ وۄنۍ یہِ ماہِ رمضان اسہِ عطا۔ کیٛاہ پتہ چھُ یتھ ہفتس کۭتیاہ نیرن تہٕ کۭتیاہ یِن۔ یہِ چھُ پتہ کٔمِس۔ مگر ربس مٔنٛگۍ زِ، دٔپزٮ۪س، خۄدایا، مےٚ واتنٲوزِ ماہِ رمضانس تام، امہِ پتہٕ دیٖزٮ۪م ماہِ رمضان چہِ روزٕ درنُک توفیق۔ اللہ تبارک و تعالیٰ سُنٛد نبی فرماوان، ییٚلہِ ٲخر جمعہ ووت ماہِ شعبانُک، اتی کوٚر بیان جناب نبی پاک علیہ السلامن، اے میانیو صحابو، اے لوگو، اکھ رٮ۪تھا چھُ تۄہہِ پٮ۪ٹھ سایہِ ترٛاوَن وول۔ اکھ رٮ۪تھ چھُ تۄہہِ پٮ۪ٹھ۔ اللہ تعالیٰ سُنٛد نبی فرماوان، یا ایھا الناس قد اظلکم شہر عظیم۔ دوٚپنکھ، اکھ رٮ۪تھا چھُ تۄہہِ پٮ۪ٹھ سایہِ ترٛاوَن وول، یُس عظمت وول چھُ، برکت وول چھُ، شان وول چھُ۔ یہِ فرمو جناب محمد اور ٹاٹھہِ نبی کُس رٮ۪تھا؟ فرمونکھ، مبارک فیہ لیلۃ خیر من الف شہر۔ اے میانیو صحابو، اے لوگو، اللہ تعالیٰ سُنٛد نبی چھُ فرماوان، یہِ چھُ سُہ رٮ۪تھا، اتھ منٛز چھُ خۄداین اکھ رات کٔرمٕژ عطا۔ اتھ منٛز چھُ خۄداین اکھ رات کٔرمٕژ عطا، لیلۃ خیر من الف شہر۔ یۄس ساسو رٮ۪تو کھۄتہٕ چھِ بہتر رات، یۄس ساسو راتو کھۄتہٕ چھِ افضل رات، یۄس ساسو راتو کھۄتہٕ چھِ خیر برکت واجیٚنۍ رات۔ ٹاٹھہِ نبی کۄس رات؟ دوٚپُن، لیلۃ القدر۔ اتھ رٮ۪تس منٛز چھُ اکھ راتھا، تتھ رٲژ چھُ ناو کیٛاہ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان، دپان، یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، یہِ چھُ سُہ رٮ۪تھا، یہِ چھُ، جعل اللہ صیامہ فریضۃ وقیام لیلہ تطوعا من تقرب فیہ۔ حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، دوٚپُن، یہِ چھُ سُہ رٮ۪تھا جس کے روزے اللہ تعالیٰ نے فرض کیے ہیں۔ یا چھُ سُہ رٮ۪تھ میانیو جوانو، یتھ منٛز پروردگارن روزٕ چھِ ایمان والٮ۪ن کیٛاہ کرِمژٕ؟ فرض کرِمژ۔ اہن حض، ٹاٹھہِ نبی علیہ السلام، یہِ کُس رٮ۪تھا؟ دوٚپُن، ییٚمۍ اتھ منٛز اکھ فرض پوٚر۔ جناب رسول کریمن فرمو، ییٚمۍ اتھ منٛز اکھ، کتھ منٛز؟ ماہِ مبارکس اندر، ییٚمۍ جوانن، ییٚمۍ ایمان وٲلۍ، ییٚمۍ کلمہٕ پرن وٲلۍ اتھ منٛز اکھ فرض پوٚر، میانہِ نبی میلٮ۪س کیٛاہ؟ دوٚپُن، زن تہِ میوٗل 70 فرضن ہُنٛد ثواب۔ اللہ تعالیٰ چھُس لیکھان کمن؟ 70 فرضن ہُنٛد کیٛاہ؟ ثواب۔ اکھ فرض چھُس پرُن۔ زن پٔرِن کۭتیاہ؟ اللہ اکبر۔ گویا ییٚمۍ وۄنۍ اکھ فرض پوٚر، تٔمۍ پٔرۍ کۭتیاہ؟ ییٚمۍ اکھ نفل پوٚر، تٔمۍ پوٚر اکھ فرض۔ اکہِ فرضُک ثواب چھُس لیکھان ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ اہن میانہِ محبوب علیہ السلام، یہِ کُس رٮ۪تھا، یہِ کُس رٮ۪تھا؟ فرمو، وهو شهر الصبر، یا چھُے صبرُک رٮ۪تھ، والصبر ثوابه الجنة۔ حضور علیہ السلامن فرمو، ثواب جنتُک، اتھ صبرُک ثواب چھُ أمِس دِوان پروردگار جنت الفردوس، یُس جنت أہنٛدِ خٲطرٕ تیار کوٚر ذاتِ پاکہِ حضرتِ۔ فرمووُکھ، یہِ چھُ صبرُک رٮ۪تھ۔ اور ییٚمۍ اتھ منٛز صبر کوٚر، صبرس میلٮ۪س مٔزوٗرۍ کیٛاہ؟ جنت۔ یہِ فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلمن، وشهر المواساة۔ یہِ رٮ۪تھ چھُ کیٛاہ؟ مواساتُک، رحمُک رٮ۪تھ، ہمدردی ہُنٛد رٮ۪تھ، مساواتُک رٮ۪تھ، اکھ أکِس سۭتۍ بھایی چارگی ہُنٛد رٮ۪تھ۔ اتھ منٛز پنُن عیال کھیاوناوُن تہٕ ہر رٮ۪تس منٛز چھُے ژےٚ حساب، چھُے نا؟ مگر اتھ رٮ۪تس چھُے نہٕ حسابٕے۔ یوٗتاہ ژٕ کھیاوناوہن، تیوٗت چھُے کیٛاہ؟ یوٗت ژٕ اتھ منٛز کھیاوناوکھ، چاوناوکھ، تیوٗت چھُے کیٛاہ؟ ثواب لیکھان ذاتِ پاکہِ حضرتِ۔ یُتُے یوت نہٕ کینٛہہ، وشهر يزاد فيه رزق المؤمن۔ نبی پاک علیہ الصلوۃ والسلامن فرمووُن، یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مومنن ہُنٛد رزق چھُ پروردگار بڑاوان۔ کیٛاہ چھُ؟ کتھ رٮ۪تس منٛز؟ اتھ منٛز چھُ مومنن ہُنٛد رزق زیادٕ کران، ہُرٮ۪ر کران، بڑاوان ذاتِ پاکہِ حضرتِ اللہ۔ مگر آسُن گژھِ لفظِ مومن۔ آسُن گژھِ لفظِ مومن، ایمان وول، تقویٰ وول، پرہیزگار۔ باے میانہِ، یہِ گژھِ آسُن تقویٰ شعار۔ فرمو رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یُتُے یوت نہٕ کینٛہہ، من فطر فيه صائما كان له مغفرة لذنوبه۔ حضور علیہ الصلوۃ والسلامن فرمو، یُس اتھ رٮ۪تس منٛز کٲنٛسہِ روزدارس کرنایہِ افطار۔ کیٛاہ کرنایہِ؟ افطار کرنایس۔ چاہے دۄدٕ گِلاس سۭتۍ کرنایس، کھٔزرٕ سۭتۍ کرنایس، تریشہِ دام سۭتۍ کرنایس۔ اہن میانہِ محبوب، أمِس کیٛاہ گژھِ؟ حضور علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، تہنٛدٮ۪ن گۄنہن کرِ مغفرت پروردگار۔ یُتُے یوت نہٕ کینٛہہ، بیٚیہِ یوٗتاہ أمِس روزدارس روزٕ درنس ثواب میلیو، تیوٗت ثواب لیکھِ أمِس پروردگار، مگر ہُمۍ سٕنٛدٮ۪ن روزن گژھِ نہٕ کمی۔ گژھِ نہٕ کمی۔ یُس ماہِ رمضانس منٛز کٲنٛسہِ روزدارس، صحابہ آیہِ دوان دوران، یِمن بڑے کیٛاہ؟ لالچ بڑے نا، یِم ٲسۍ نا وٕچھان ثواب کپٲرۍ میلان، ژوٚر کپٲرۍ میلہِ ثواب۔ یِم آیہِ ٹٲٹھِس نبی علیہ السلامس، عرض کوٚر، ہو ٹاٹھہِ محبوبہ، تۄہہِ فرموو ییٚمۍ روزدار افطار کرنو، مگر اسہِ نے پانس سُم تہٕ روزدار کتہِ کرناوو؟ اسہِ نے پانس سُم یا رسول اللہ، روزدار کپٲرۍ کرناووکھ افطار؟ حضور علیہ السلامن فرمونکھ، اے میانیو صحابو، یہِ چھُنہٕ ضروٗری یٔڈ بٔرِتھ کھیاوناوُن۔ اگر ژےٚ اَکُے کھٔزٕر تہِ کیٛازِ آسہِ نہٕ، اَکُے دۄدٕ دام تہِ کیٛازِ آسہِ نہٕ، اَکُے تریشہِ دام تہِ کیٛازِ آسہِ نہٕ، مگر روزدارس کرناے افطار۔ یوٗتاہ تٔمِس روزدارس روزٕ درنس ثواب، تیوٗتاہ لیکھی پروردگار چٲنِس نامہ اعمالس ثواب۔ مگر تُہنزن روزن گژھِ نہٕ کمی۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اوے حضرت رسول کریم صلی اللہ علیہ وسلم فرماوان، آے فرماوان حضرت رسول کریمن فرمو، حضرت ابو ہریرہ رضی اللہ عنہ کران روایت، امام بخاری انن یہ حدیث مبارک بخاری شریفس اندر، دپن نبی پاک علیہ السلامن کوٚر بیان، ٹاٹھۍ نبی کیٛاہ فرماوان، اذا دخل رمضان فتحت ابواب السماء۔ حضرت ابو ہریرہ رضی اللہ عنہ فرماوان، فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپُن، ییٚلہِ ماہِ رمضان چھُ گژھان دٲخل، ییٚلہِ ماہِ رمضان چھُ گژھان، ماہِ رمضان چھُنا یِنہٕ وول، نوٚو جمعہ کیٛاہ آسہِ؟ انشاءاللہ۔ فرماوان، ییٚلہِ ماہِ رمضان چھُ گژھان دٲخل، اہن میانہِ نبی کیٛاہ گژھان اتھ ماہِ رمضانس اندر؟ حضور علیہ السلام فرمو، فتحت ابواب السماء، فرمووُکھ آسمانٕکۍ دروازٕ چھِ گژھان یلہٕ۔ کتھ منٛز؟ ہاے ہاے۔ یہِ ؤنۍ تُہۍ فرمٲیِو، رحمتٕکۍ دروازٕ چھِ گژھان، مغفرتٕکۍ دروازٕ چھِ گژھان، ہتا میانہِ یار رزقٕکۍ دروازٕ چھِ گژھان یلہٕ۔ حضور علیہ السلام فرمو، وفی روایت فتحت ابواب الجنہ۔ فرماوان بیٚیِس روایتس اندر، دپان یُتُے یوت نہٕ کینٛہہ، بلکہ جنتٕکۍ دروازٕ چھِ گژھان یلہٕ۔ کتھ منٛز؟ یارا، وۄنۍ پیٖزِ نہٕ دُہلہِ خاو۔ نہ، نہ، ارادٕ کٔرزِ میانہِ خدایہِ، بہٕ بیٚہمے رٮ۪تہٕ کِس رٮ۪تس کیٛاہ؟ کوج کھٮ۪مے بہٕ انشاءاللہ عیٖذ دۄہ صُبحٲے۔ کروا ارادٕ؟ کیازِ ییٚلہِ نیت کرو، رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، نیت المؤمن خیر من عملہ۔ فرمووُکھ، أمِس مومن سٕنٛز نیت ہا چھِ أہنٛزِ عملہِ کھۄتہٕ بہتر آسان۔ ارادٕ کر۔ دوٚپُس، خدایا، بہٕ درے ماہِ رمضانُک رٮ۪تھ مکمل، مےٚ تھٲیزِ بصحت و سلامت، عٲجزی سان درے، انکسٲری سان درے میانہِ خدایہِ۔ مگر یِم روزٕ گژھن سانہِ چشمہٕ تہِ روزدار آسنہِ، یِم روزٕ گژھن سٲنۍ کن تہِ روزدار آسٕنۍ، یِم روزٕ گژھن سانہِ زبٲنۍ تہِ روزدار۔ أسۍ کرو اتھ رٮ۪تس یِم پنٕنۍ یِم موبایل بند، بس کرو ذکر ذاتِ پاکہِ حضرتِ۔ أسۍ کرو بند۔ انشاءاللہ۔ أسۍ دپوس، خدایا، سانہِ چشمہٕ تہِ گژھن کیٛاہ روزنہِ؟ ہاں، نتہٕ گٔے فاقگی کرو حٲصِل۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، دوٚپُن، کینٛہہ روزدار چھِ تِم، یِم صُبحس، صبح صادقس چھِ وۄتھان۔ کیٛاہ چھِ؟ صبح صادقس چھِ گژھان بیدار، پتہٕ چھُ روزان دۄہس کیٛاہ؟ فاقے۔ اہن حظ، میانہِ محبوب علیہ السلام، یِمن کیٛاہ؟ دوٚپُن، مگر یِہنٛزٕ چشمہٕ چھنہٕ روزدار، یِہنٛدۍ کن چھِنہٕ روزدار، یِہنٛز زبان چھنہٕ روزدار، یِہنٛدۍ اتھٕ چھِنہٕ روزدار، یِہنٛدۍ کھۄر چھِنہٕ روزدار۔ ٹاٹھۍ نبی یِمن متعلق کیٛاہ کوٚر بیان؟ دوٚپُن، تِمن چھُنہٕ فاقہٕ سِوٲے کِہیٖنۍ تہِ حٲصِل گژھان۔ تِم چھِ صرف فاقے یوت دِوان۔ اے میانیو جوانو، یُتھ نہٕ پنُن پان تِمن فاقگی والٮ۪ن منٛز کرکھ شٲمِل، نہ، نہ۔ دٔپۍزٮ۪س، میانہِ رۄبا، ییٚلہِ وۄنۍ روزٕ درنُک مےٚ توفیٖق دِکھ، میانہِ چشمہٕ تہِ گژھن روزنہِ روزدار۔ تہِ کیٛاہ مطلب گوٚو؟ نۄم چشمہٕ گژھن نہٕ بے حیٲیی وٕچھنہِ کینٛہہ۔ نۄم چشمہٕ تہِ گژھن وۄنۍ حیادار بننہِ۔ کیازِ دۄہ کھۄتہٕ دۄہ چھُو وٕچھان تُہۍ معاشرٕ کتھ حالس پٮ۪ٹھ چھُ ووتمُت۔ چھُنا؟ وۄنۍ ما چھُ انسانس انصاف؟ بہٕ کُس مارن؟ کِتھ پٲٹھۍ مارن؟ کِتھ پٲٹھۍ کرن قتل؟ وۄنۍ گٔے قتل کرنٕچ تہِ میانہِ جوانا انتہا۔ وۄنۍ روٗز نہٕ انسٲنیت کُنے۔ بہٕ چھُس بار بار تۄہہِ ونان، انسٲنیت روٗز نہٕ کُنے۔ ژٕ وٕچھ کیٛاہ حال چھُ سپدان۔ سوشل میڈیا چھُکھ نا وٕچھان؟ ژٕ وٕچھ کُس کِم وٲرِدات چھِ گژھان، کٕم حالات چھِ گژھان، کُس کیٛاہ کیٛاہ آسہِ تٔمۍ میانہِ بیٚنہِ کوٚرمُت تمہِ ساتن، کیٛاہ آسہِ تٔمۍ میانہِ ہمشیرِ کوٚرمُت تمہِ ساتن۔ اگر غلطی تہِ آسہِ، گۄنہٕے تہِ آسن، مگر تیٚلہِ تہِ چھُے نہٕ ژےٚ یہِ اجازت کینٛہہ، ژٕ ژٹکھ أمۍ سٕنٛدۍ یِم تان۔ اللہ، اللہ، اللہ۔ میانہِ جوانا، میانہِ بایا، ژٕ وٕچھ کۭژاہ درندگی گٔے، معاشرٕ کوتاہ بگڑیو، بے حیٲیی کۭژاہ گٔے میانہِ جوانا، بدکٲری کۭژاہ گٔے میانہِ بایا۔ کٲنٛسے چھُنہٕ چشمن منٛز گاش وٕنکٮ۪ن، اما بہٕ کیٛاہ چھُس کران تہٕ مےٚ کیٛاہ چھُ کرُن؟ اوے رسول اللہ صلی اللہ علیہ وسلم فرماوان، دوٚپُن، زمانہ واتہِ میانیو جوانو، دیٖن روزِ نہٕ سلامت کینٛہہ۔ کاش اگر أمِس جوانس دیٖن فکرِ توٚرمُت آسہِ ہا، رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز تعلیٖم فکرِ تٔرمٕژ آسہِ ہا، یہِ ما کرِ ہا أمِس میانہِ بیٚنہِ سۭتۍ یہِ حال؟ کرِ ہا؟ کیٛاہ کرِ ہا نہٕ؟ مگر دراصل چھُنہٕ دیٖن سمجھمُت۔ واز چھُ وٕنکٮ۪ن چلان، واز چھُ بوزان 3 3 گھنٹن، 4 4 گھنٹن۔ کٲم چھِ آسان چلان، موبایلس چھُ واز آسان چلان۔ مےٚ وَن تا، واز بوزنُک مُدعا کیٛاہ چھُ؟ ییٚلہِ انسٲنیتٕے روٗز، درندگی گٔے وٕنکٮ۪ن اختیار۔ موج بیٚنہِ چھِ کھوژان وٕنکٮ۪ن نیرنس۔ میری بہن پڑھنے سے گریز کر رہی ہے، دپان بہٕ چھَس نہٕ سیف۔ یہِ گوٚو دِن دِہاڑے حال۔ راتس چھنہٕ، شام پتہٕ چھنہٕ کتھے۔ یہِ گوٚو دۄہلہِ حال۔ یہِ گوٚو دۄہلہِ چہِ 12 بجہِ حال۔ میانہِ جوان، میانہِ بایہِ، میانہِ عزیز، اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، ییٚلہِ ژٕ روز در روزکھ جوانو، چانہِ چشمہٕ تہِ گژھن کیٛاہ روزنہِ؟ گژھن نا؟ نتہٕ چھُے نہٕ فاقہٕ سوایہِ۔ یُس وۄنۍ روز در روٗد تہٕ رِشوت روٚٹُن، سوٗد روٚٹُن تہٕ حرام روٚٹُن، تَلہ مےٚ وَن روزٕ چھا؟ فاقہٕ سوٲے چھِس نہٕ۔ از رویہِ حدیث جناب محمد۔ یُس وۄنۍ روز در روٗد تہٕ اَپُز ووٚنُن، زبٲنۍ منٛز چھَس کیٛاہ؟ روزٕ۔ مگر اَمی زبٲنۍ چھُ کیٛاہ وَنان؟ اَپُز وَنان۔ وَن سا روزٕ چھا؟ یُس وۄنۍ روز در روٗد تہٕ دھوکہٕ دیُتُن لُکن، مےٚ وَن تا روزٕ چھا؟ نہ۔ روزٕ کیٛاہ ہیٚچھناوان؟ لعلکم تتقون، تاکہِ ژٕ روز روزدر تہٕ ژٕ بنکھ پرہیزگار۔ ژےٚ گژھی تقویٰ حٲصِل۔ میٲنۍ نبی پاکن فرمو، دوٚپُن، ییٚلہِ ماہِ رمضان چھُ گژھان دٲخِل، ماہِ رمضان چھُ یِنہٕ وول، اوے کوٚرُم بیان، مےٚ دوٚپ، تۄہہِ منٛز گژھِ ایٖمانُک جذبہٕ پٲدٕ۔ تُہۍ روٗزِو پتہٕ دۄہلہِ کھاو، تُہۍ بِہِو کیٛاہ؟ حضرت علی المرتضیٰ فرماوان، دپان، میانہِ خدایا، دۄہ گٔژھۍ آسٕنۍ بٔڑۍ۔ کیٛاہ گژھِ آسُن؟ گرم گوٚژھ آسُن خطرناک۔ علی، ژٕ کیٛاہ کرٕ؟ دوٚپُن، بہٕ بیٚہمہٕ ہا تِمنٕے دۄہن منٛز روزدار۔ بہٕ بیٚہمہٕ ہا۔ ہے، ژےٚ گژھی نا بۄچھِ ہُنٛد احساس گژھُن۔ ژےٚ گژھی تریشہِ ہُنٛد احساس۔ تریش گژھی ژےٚ برونٛٹھ کنہِ آسٕنۍ، مگر تیٚلہِ چھُکھ ژٕ کھوژان ذاتِ پاکہِ حضرتِ۔ چھُکھ دپان، خدایس ربا، بہٕ چمہٕ ہا یہِ تریش، مگر ژٕ چھام نہ وٕچھان۔ رب دپان، یِہوٚے چھُ صبر۔ بہٕ چھُس یِمنٕے صبر کران۔ اللہ تعالیٰ سُنٛد نبی فرماوان، ییٚلہِ ماہِ رمضان چھُ یِوان، آسمانٕکۍ دروازٕ چھِ کیٛاہ گژھان؟ وفی روایت فتحت ابواب الجنہ۔ فرمووُکھ، جنتٕکۍ دروازٕ چھِ گژھان یَلہٕ۔ وغلقت ابواب جہنم۔ فرمووُکھ، جہنمٕکۍ دروازٕ چھِ گژھان بنٛد۔ جہنمٕکۍ دروازٕ چھِ گژھان بنٛد۔ اہن حض، میانہِ نبی علیہ السلام فرموو، وسلسلة الشياطين۔ فرمووُکھ، شیطان چھُ یِوان زنجیرن منٛز بنٛد کرنہٕ۔ کتھ رٮ۪تس منٛز؟ مگر نفس چھُے نا یلے۔ ہُہ شیطان گوٚو بنٛد، مگر یہِ شیطان چھُ وُنہِ، یہِ شیطان چھُے ژےٚ پانے کرُن کنٹرول۔ یہِ شیطان چھُے ژےٚ پانے رٹُن قابوٗوس اندر۔ یہِ شیطان چھُے ژےٚ پانے رٹُن کنٹرولس اندر۔ ییٚمِس نہٕ ماہِ رمضان چہِ روزٕ دٔرِتھ تہِ ہدایت سپدِ، تیٚلہِ کر گژھِ أمِس ہدایت؟ فرمووُکھ، یُتُے یوت نہٕ کینٛہہ۔ وفي رواية فتحت أبواب الرحمة۔ فرموو رسول اللہ صلی اللہ علیہ وسلمو، رحمتٕکۍ دروازٕ تہِ چھِ ماہِ رمضان یِنہٕ سۭتۍ کیٛاہ گژھان؟ یلہٕ گژھان، کُشادٕ گژھان۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، حضرت رسول کریم صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلمن فرمو، فرمون، ییٚلہِ ہا ماہِ رمضان چھُ یِوان، ییٚلہِ یہِ جوان چھُ ماہِ رمضانس منٛز کیٛاہ پران؟ قرآن۔ تَلہٕ وَن کیٛاہ پران؟ یہِ چھُ قرآن پران۔ اور بیٚیہِ چھُ راتس روزان بیدار نمازِ تراویح پرنہٕ خٲطرٕ۔ چھُنا؟ سکوٗن، اطمینان۔ امہِ پتہٕ ییٚلہِ تراویح مۄکلاوان، پتہٕ گژھان بیٚیہِ بیدار۔ کمہِ خٲطرٕ؟ سحرٕ خٲطرٕ۔ دپ، یہِ چھُ عبادتس منٛزٕے۔ فرماوان، یہِ قرآن تہِ کرِ أمِس قیامت کہِ دۄہ شفاعت۔ قرآن تہِ کرٮس، روزٕ تہِ کرنس شفاعت۔ حضرت رسول کریمن فرمو صلی اللہ علیہ وسلمو، حضرت عبداللہ بن عمر رضی اللہ عنہ چھُ اتھ حدیثس راوی، مشکات شریفس منٛز چھُ امام مشکاتن اونمُت، فرماوان، الصيام والقرآن يشفعان للعبد۔ دپان، یِم روزٕ تہِ کرن شفاعت، یہِ قرآن تہِ کری شفاعت۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ أمِس روزدار سٕنٛدِ خٲطرٕ۔ ونٮ۪س کیٛاہ؟ يقول الصيام۔ وۄنۍ یہِ صیام، یِم روزٕ ونن، عرض کرن ذاتِ پاکہِ حضرتِ، أي ربي إني منعته الطعام۔ اے ربا، یہِ کوٚت چھان نِوان؟ یہِ ہسا چھُ جہنمس کُن نیُن۔ نہ، نہ، یہِ بنہِ بُتھِ دیوار۔ یِم روزٕ بنن، دیوار ہا بنن۔ یا رُکایہِ، یہِ کرِ عرض ذاتِ پاکہِ حضرتِ اللہ۔ خدایا کوٚت؟ یہِ دپٮ۪س، یہِ حض چھُ جہنمس۔ نہ۔ یہِ دپٮ۪س، ربا، نہ، نہ، جہنمس نہٕ۔ کیازِ مےٚ رُکووُے یہِ کھٮ۪نہٕ نِش۔ مےٚ رُکووُے کھٮ۪نہٕ نِش، چٮ۪نہٕ نِش۔ اے میانہِ رب، بیٚیہِ کیٛاہ؟ والشهوات۔ بیٚیہِ رُکووُے مےٚ یہِ شہواتو نِش، خٲہِشاتو نِش، بُرٲیو نِش، بدکٲریو نِش، غلط کامیو نِش، فضوٗل کتھو نِش رُکووُے مےٚ یہِ، اے پروردگار۔ یہِ اوس ہٮ۪وان فضوٗل کتھ کرنہِ، مگر أمِس اوس یاد پٮ۪وان بہٕ چھُس۔ یہِ اوس یکدم یہِ کتھ نِوان پتھ۔ گوٚو رُکو کٔمۍ؟ روزو۔ رُکو کٔمۍ؟ روزو۔ یہِ اوسُے ہٮ۪وان غلط کامہِ کُن گژھُن، یہِ اوسُے یکدم رُکان۔ نہ، نہ، بہٕ چھُس۔ ربا، یہِ مےٚ رُکو، اس لیے یِنہٕ اوت، یِنہٕ اوت کینٛہہ۔ بالنهار فشفعني فيه۔ اے ربا، بہٕ چھُسے ژےٚ أہنٛدِ خٲطرٕ سُفٲرِش منٛگان۔ بہٕ چھُسے ژےٚ أہنٛدِ خٲطرٕ سُفٲرِش منٛگان۔ ويقول القرآن، امہِ پتہٕ گژھِ یہِ قرآن کھڑا۔ أمِس قرآنس یی کیٛاہ؟ زبان ہا یی أمِس قرآنس۔ یہِ قرآن ہا ونہِ بزبانِ حال ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ، ومنعته النوم۔ اے ربا، مےٚ رُکووُے۔ یہِ اوس آسان دۄہس تھوٚکمُت، پتہٕ اوس دپان، واے، وۄنۍ کیٛاہ کرٕ؟ مگر یہِ اوس دپان، نہ، تراویح ہا چھِ۔ یہِ اوس دپان، نہ، تراویح ہا چھِ۔ یہِ اوس یہِ تھکُن تہِ تراوان أتی۔ یہِ اوس یہِ نِندٕر تہِ تراوان۔ یہِ اوس یہِ رۄبا مغفرت ژھانڈان۔ یہِ اوس نیران تھٔکِتھ تہٕ پھٔٹِتھ۔ اتی اوس نمازس 20 رکعت کیٛاہ کران؟ اتی اوس نمازس 29 رکعت پران۔ اتی اوس دپان پروردگارس، رۄبا، مےٚ کٔرزِ مغفرت، مےٚ کٔرزِ معٲفی۔ اتہِ پروردگار سُنٛد نبی فرماوان، باللیل، بیٚیہِ اوس راتس تھاوان ہُشارے، ومشفعنی فیہ فیشفعان۔ دپان، ییٚلہِ یِم سفٲرِش کرن، ییٚلہِ یِم ونن پروردگارس، رب دپس، اے قرآن، اے ماہ رمضان، جا جا، میں نے اس بندے کو معاف کر دیا۔ جہنم منٛز کڑناونس نٮ۪بر، جنتس کُن نیاوناونس۔ دپان، بیاکھ شخص آسہِ جہنمُک حقدار، اتی جہنم کِس داروگس وننہٕ، ہے، نِن سا جہنمس کُن۔ دپان، ییٚلہِ پکناونہٕ یی، مگر جہنمُک نار یی نہٕ أمِس قریب کینٛہہ۔ یہِ دپٮ۪س، اے نار، دلیل وجہ، ژٕ کیازِ چھُکھ نہٕ أمِس قریب یِوان، نزدیٖک یِوان؟ جہنمُک نار دپٮ۪س، رۄبا، أہنٛدِ دہن منٛز چھُم روزن ہُنٛد بوے یِوان۔ أہنٛدِ دہن منٛز چھُم روزن ہُنٛد بوے یِوان۔ ہاے، ہاے، ہاے۔ دپان، روزدارس یُس مُشُک چھُ نیران فاقگی سۭتۍ۔ کمہِ سۭتۍ؟ فاقگی سۭتۍ۔ روزدارس یُس مُشُک نیران بۄچھِ سۭتۍ، انسانن چھُ یہِ کھران۔ انسانن چھُ یہِ کھران۔ رب دپان، نا، نا، مےٚ چھُ یہِ بوے کستوٗری ہٕنٛدِ مُشکہٕ کھۄتہٕ زیادٕ پسند لگان۔ مبارک روزدارن، مبارک تِمن، یِمو ماہِ رمضانُک استقبال کوٚر۔ کمو سۭتۍ؟ بیدار سۭتۍ، روزو سۭتۍ۔ مگر اسہِ کیٛاہ چھُ؟ ژورن دۄہن پٔر تراویح، پوٗنٛژمہِ دۄہ چھِ آسان غٲبٕے۔ شٮ۪ن دۄہن پٔر تراویح، سٔتمہِ دۄہ چھِ آسان غٲبٕے۔ اما یِم کِژھ روزٕ؟ یِم کِتھۍ روزدار؟ یِمن نہٕ ماہِ رمضانس منٛز تہِ چھُ نماز پرنس یِوان مزٕ، سکوٗن تہٕ اطمینان، تِم کتہِ پرن غیر رمضانس منٛز؟ ہیں؟ رسول اللہ صلی اللہ علیہ وسلمس ییٚلہِ ماہِ شعبان اوس یِوان، حضرت عائشہ صدیقہ رضی اللہ عنہا فرماوان، دپان، امہِ آیہِ ٲسۍ روزدر بیہوان کائناتٕکۍ پیغمبر علیہ السلام، بہٕ ٲسٕس دپان، زن تہِ روزِ نہٕ وۄنۍ زٕہٕنۍ دۄہلہِ کھاو۔ زن تہِ روزِ نہٕ وۄنۍ۔ امہِ آیہِ ٲس پابندی کران جناب محمد رسول اللہ۔ ٹاٹھۍ نبی، یہِ کیٛاہ دلیل، یہِ کیٛاہ وجہ؟ دوٚپُن، اے عائشہ، یِنہٕ وول چھُ ماہِ رمضان۔ یِنہٕ وول چھُ ماہِ رمضان، یُتُے یوت نہٕ کینٛہہ، میانیو جوانو، میانیو عزیزو، حضرت رسول کریمن فرمو، من صام رمضان ایمانا و احتسابا غفر له ما تقدم من ذنبه۔ حضور علیہ السلامن فرمو، یُس آ شوق سان، ایمان سان، محبت سان کیٛاہ روٗد؟ روزدار فرمون، أہنٛدٮ۪ن تمام پٔتمٮ۪ن گۄناہن چھُ مغفرت کران پروردگار۔ مسجد پاکُک تھٲیزیو خاص خیال۔ یِم چھِ تۄہہِ نِش یِوان ییٚمہِ مسجد پاکہٕ خٲطرٕ۔ پنٕنۍ پونٛسہٕ کٔرِو خرٕچ از راہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ سٕنٛدِس دربارس اندر۔ بیٚیہِ چھِ مسجد پاکس منٛز جاے یَلَے یورٕ۔ برائے مہربٲنی یِم کھسن یُکُن یُکُن، کرن صف مکمل۔ اللہ تعالیٰ کرِ خٲر انشاءاللہ۔ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو، یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، فرمووُکھ، یا رب اجعلنا من عبادك عبادك أزواجا تقر أعينهم بنا۔ دپان ییٚلہِ کائناتس منٛز چھُنہ کانٛہہ شخص مومن آسان، ایمان وول آسان، پتہٕ ییٚلہِ ییٚمہِ دُنیا چھُ نیران، پتہٕ ییٚلہِ ییٚمہِ دُنیا چھُ نیران، رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، یا رب اپنے بندوں کو ہمارا شوہر بنا۔ دپان یِم جنتس منٛز چھِنہ آسان یِم حورٕ، حورٕ، یِم چھِ پان آسان پٲراوان۔ کیٛاہ آسان؟ پان پٲراوان۔ اتی کران رب کائناتس کُن دعا، یا رب اجعل لنا من عبادك أزواجا۔ اے رب کائناتا، سٲنۍ شوہر یعنی سٲنۍ خاندار بناوُکھ تِم۔ کم حض؟ فرمووُکھ، یِم دُنیاہس اندر چٲنۍ عبادت، بندگی، ریاضت، چٲنِس حُکمس تابع چھُ روزان۔ اے ربا، یِم بناوُکھ سٲنۍ کیٛاہ؟ خاندار۔ ان سے ہماری اور ہم سے ان کی آنکھیں ٹھنڈی فرما۔ یِہنٛدِ سۭتۍ فرماو سانہِ چشمانہِ مبارکن ٹھنڈک، سانہِ سۭتۍ کر یِہنٛزن چشمانہِ مبارکن کیٛاہ؟ گوٚو جنتٕچ حورٕ تہِ چھِ یِہنٛدِ خٲطرٕ کیٛاہ کران؟ تمنا کران، التجا کران، آرزو کران پروردگار عالمینس۔ اوے کوٚر رب کائناتن بیان، فرمووُن، فمن شهد منكم الشهر فليصمه۔ فرمووُکھ، ییٚلہِ ہا تُہۍ ماہِ رمضان ٲسوُن لبان، ییٚلہِ تُہۍ ٲسوُن لبان، تۄہہِ کوٚروٕ عطا وۄنۍ ذاتِ پاکہِ حضرتِ کیٛاہ؟ ماہِ رمضان۔ اہن حض میانہِ ربہٕ، وۄنۍ کیٛاہ کرو؟ اللہ تعالیٰ فرماوان، تُہۍ ٲسِو بیٚہوان اتھ منٛز کیٛاہ؟ روزدار۔ ییٚلہِ تُہۍ اتھ منٛز روزدار بِہِو، اللہ تعالیٰ کران بیان، يا أيها الذين آمنوا كتب عليكم الصيام۔ اے ایمان انن والو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ کیٛاہ کرنہٕ؟ تۄہہِ پٮ۪ٹھ یوت نہٕ کینٛہہ، یِم تۄہہِ برونٛٹھ آیہِ تِمن پٮ۪ٹھ تہِ آسہٕ روزٕ کیٛاہ؟ فرض۔ وۄنۍ گوٚو طریٖقہٕ اوس الگ الگ۔ یُس طریٖقہٕ تۄہہِ دیُتوٕ خۄدایَن، تہِ دیُت، سُہ طریٖقہٕ دیُت نہٕ پروردگارن سابقہ اُمتن، پٔتمٮ۪ن اُمتن کینٛہہ۔ تِمن اوس پٮ۪وان دۄن دۄن دۄہن روزُن کیٛاہ؟ روزدار۔ کالہٕ ٲسۍ پٮ۪وان تِمن کھیوٚن تہٕ چیوٚن، پتہٕ اوس بیٚیہِ دۄہ شامس پٮ۪وان تِمن کیٛاہ کرُن؟ بیٚیہِ اوس نہٕ کلام تہِ پٮ۪وان کرُن۔ مگر تۄہہِ پٮ۪ٹھ چھُ پروردگار مہربان۔ تۄہہِ چھُنہٕ تَمہِ آیہِ، بلکہِ تۄہہِ چھُ صبح صادق پٮ۪ٹھٕ غروب آفتابس تام کیٛاہ بِہُن؟ روزدار۔ مگر اللہ تعالیٰ فرماوان، عليكم الصيام كما كتب على الذين من قبلكم۔ یِم تۄہہِ برونٛٹھ آیہِ، تِمن پٮ۪ٹھ تہِ آسہٕ روزٕ فرض۔ اما کیٛازِ میانہِ ربا؟ فرماوان، كما كتب على الذين من قبلكم لعلكم تتقون، تاکہ تُہۍ بٔنِو پرہیزگار، تقویٰ شعار تہٕ تقویٰ گزار۔ روزن ہُنٛد مُدعا تہٕ مقصد چھُ یی، أسۍ کیٛاہ بنو؟ مگر أسۍ چھِ أتھۍ رٮ۪تس ریش رٕژھراوان۔ چھِنہ؟ رٮ۪تس رٕژھرو کیٛاہ؟ سُنتِ مُبارک۔ بس صُبحس گوٚو عیٖد ہُنٛد ژٔنٛدٕر نموٗدار تہٕ نٲدِس نِش چھِ آسان بھیٖڑ۔ یِہوٚے سُنت چھِنہٕ ژھٕنان کیٛاہ کٔرِتھ؟ لۄتہٕ مۄنٛجہِ۔ ہتا یارٕ، ژےٚ سۄنتس رٲچھ کٔرٕتھ رٮ۪تس، وۄنۍ کیٛازِ چھانہٕ رٮ۪تۍ بعد ژھٕنان کیٛاہ؟ دوٚپُن، وۄنۍ چھُنہ بیٚیہِ شیطانس سۭتۍ کرُن مُلاقات۔ وۄنۍ چھُ بیٚیہِ شیطانس سۭتۍ ہم کلام سپدُن۔ وۄنۍ چھُ بیٚیہِ شیطانس سۭتۍ کارٕبارٕ۔ مرد شیطٲنی وتھ۔ یہِ شیطان چھُے گۄناہ کرناوان۔ یہِ چھُے بدکٲری کرناوان۔ یہِ چھُے قتل تہِ کرناوان۔ جوانو، ییٚلہِ گۄناہن قریب ژےٚ نِوان چھُے، پتہٕ ییٚلہِ ژٕ گۄناہ چھُکھ کران، پتہٕ چھُے اورٕ ونان، اے گۄناہ کرن والیا، إني بريء منك۔ قرآن کریم کر مطالعہ، رب چھُے فرماوان، پتہٕ چھُے شیطان ونان اورٕ، إني بريء منك، اے گۄناہ کرن والیا، یُتھ نہٕ میانہِ ذمہٕ کھالکھ۔ کرنو کٔمۍ؟ مگر پتہٕ کیٛاہ چھُس ونان؟ ہے، میانہِ ذمہٕ کھٲلۍ زِ نہٕ۔ کیٛازِ؟ شیطان دلیل وجہ۔ اور چھُ ونان، قرآن کریم کران بیان۔ شیطان چھُس پتہٕ ونان، "إني بريء منك، إني أخاف الله۔" بہٕ چھُسے کھوژان کٔمِس؟ خدایس۔ بہٕ چھُسے کھوژان رۄب سٕنٛدِس عذابس۔ گوٚو ییٚمِس شیطانس لعنت نٲلۍ کٔر کٔمۍ؟ یُس شیطان مردود بنو پروردگارن، ییٚمِس شیطانس کٲمٕے چھِ یِہے، أمِس چھِ پَے مےٚ چھِ لعنت ژھٕنمٕژ خداین گۄڈے نٲلۍ، مگر تیٚلہِ تہِ ونان بہٕ چھُس کھوژان کٔمِس؟ جوانو، ییٚلہِ شیطان تہِ ونہِ بہٕ چھُس خداے سٕنٛدِس عذابس کھوژان، تو پتہ چلا یہ رب کا عذاب کتنا خطرناک ہوگا، کٹھن ہوگا، بڑا سخت ہوگا۔ میرے عزیزو، میرے جوانو، ڈرو، ڈرو، اللہ سے ڈرو۔ رب دپان، کھوژ مےٚ میانہِ بندا، کھوژ مےٚ، کر میون خوف پننِس دلس منٛز اجاگر۔ ہتا ژےٚ گژھی رٲضۍ پروردگار، ژےٚ گژھی رٲضۍ جناب محمد رسول اللہ۔ جس شیطان کے پیچھے پیچھے تو چل دیے، وہ شیطان بھی تجھے دھوکہ دے رہا ہے۔ وہ بھی کہتا ہے میرے ذمے نہیں ہے، کیونکہ میں بھی اللہ کے خوف سے ڈرتا ہوں، اللہ کے عذاب سے ڈرتا ہوں۔ اے میرے جوانوں، میرے عزیزوں، اس لیے دنیا میں مصطفیٰ کا دامن لے لو، خدا کی کتاب کو مضبوطی سے تھام لو، کامیابی آپ کی قدم چومے گی۔ لیکن ییٚلہِ نہٕ ژےٚ کِتابٕے رٔٹٕتھ، سُنتٕے روٚٹُتھ جناب محمد رسول اللہ، واقعات گژھن، درندگی گژھِ، جانورن ہُنٛد سلوک یی کرنہٕ۔ وجہ چھُ بچن تہٕ بچین دِژ نہٕ تعلیٖم مصطفیٰ۔ قرآن کریٖمٕچ تعلیٖم دِژ نہٕ پننٮ۪ن اولادن۔ گوٚو روزن ہُنٛد مُدعا تہٕ مقصد چھُ یی، تاکہِ أسۍ گژھو بنٕنۍ کیٛاہ؟ متقی، پرہیزگار، تقویٰ شعار۔ ییٚلہِ اَسہِ منٛز یہِ خلوص یی، ییٚلہِ اَسہِ منٛز یہِ شعوٗر یی، ژٕ وٕچھ سماج سُدریا پانے کِنہٕ؟ کُنہِ جایہِ ییٚلہِ گژھُن، آفِس گژھُن آسان، دفتر گژھُن آسان، أسۍ چھِ پننٮ۪نٕے پلون منٛز گژھان کِنہٕ أسۍ چھِ پلو بدلاوان؟ کیٛازِ؟ تاکہِ اَسہِ گژھِ نہٕ کانٛہہ نِچہِ نظرِ وٕچھُن۔ یہِ چھا صحیح؟ رۄب دَپان، تُہۍ حظ چھِو رحمتُک دُعا مےٚ منٛگان، تُہۍ چھِو مےٚ رحمتُک دُعا، تُہۍ چھِو مغفرتُک دُعا تہِ منٛگان، مگر اَمہِ خٲطرٕ حظ چھُ تۄہہِ پَنُن وۄتھُن بدلاوُن۔ اَمہِ خٲطرٕ چھُ پَنُن وۄتھُن۔ ییٚلہِ تُہۍ بدلیو، ییٚلہِ یورٕ بدلہِ نظامے، یورٕ بدلہِ۔ رب دپان، یہِ چھُسو نہٕ بہٕ تۄہہِ دِوان عمدن تہٕ قصدن کینٛہہ، یہِ چھُسو نہٕ بہٕ تۄہہِ دِوان یورٕ ٹھُکِتھ کینٛہہ۔ میانہِ ربہٕ، تیٚلہِ کیٛاہ؟ دوٚپُن، یِم چھِ تُہنٛدی اعمال یوٚت کھسان، مےٚ چھُ تمی آیہِ یورٕ فٲصلہٕ دیُن۔ تیا؟ ییٚمہِ آیہِ رپورٹ لیکھنہٕ یی، تمی آیہِ بنہِ نا کیس۔ ییٚلہِ رپورٹ اصل آسہِ، کیس تہِ بنہِ اصلٕے۔ ییٚلہِ رپورٹ سخت آسہِ، کیس کیٛاہ بنہِ؟ سخت۔ فرماوان، ییٚمہِ ساتن یِم جوان، یِم میٲنۍ عزیز، میٲنۍ دوست گۄناہن منٛز گٔے گرفتار، بدکٲرین منٛز گٔے گرفتار، بے حیٲیین منٛز گٔے گرفتار۔ ییٚلہِ یورٕ بے حیٲیی کھٔژ، بدکٲری کھٔژ، نہ جانے کیٛاہ کیٛاہ کھوٚت، شراب کھوٚت، چرس کھوٚت، زار کھوٚت، اورٕ کیٛاہ وسان؟ کنے وسان، اورٕ وسہِ نا یِہوٚے بٮ۪مارِ وسان، تکلیف وسان، دٲدۍ وسان، نہ جانے کیٛاہ کیٛاہ وسہِ نہٕ اورٕ۔ رب دپان، عنقریب آ وسہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، زمانہ واتہِ، لُکھ منٛگن روٗد مگر پیٚیہِ نہٕ کینٛہہ۔ لُکھ منٛگن روٗد مگر پیٚیہِ نہٕ کینٛہہ۔ ییٚلہِ وۄنۍ پیٚیہِ، تیٚلہِ پیٚیہِ نہٕ تَمہِ ساتن ییٚلہِ تِمن ضروٗرت آسہِ، بلکہِ پیٚیہِ تَمہِ ساتن ییٚلہِ نہٕ ضروٗرت آسہِ۔ یِم منٛگن۔ فرموو نا، قیامت کہِ دۄہ کرِ گۄناہ گار رۄبس آلو، اور یی نہٕ اتھ آلوس جواب۔ خدایا، کیازِ؟ رۄب دپٮ۪س، کیازِ کہِ ژےٚ نہ بوٗزُتھ نہٕ تنہٕ میون۔ ژےٚ اوسے بہٕ دپان، ما گژھ اتھ شرابس قریب۔ اوے فرمووُکھ، زمانہٕ واتہِ، لُکھ کرن اکھ أکِس قتل، مارن بے دردی سان، مگر قتل کرن وٲلِس آسہِ نہٕ پَیی مےٚ کیازِ کوٚر قتل۔ یُس قتل آو کرنہٕ، تٔمِس آسہِ نہٕ پَیی بہٕ کیازِ کوٚرہوس قتل، بہٕ کیازِ مورہوس۔ ہے، دلیل کیٛاہ حض؟ پَیی چھنہٕ۔ ہے، وجہ کیٛاہ حض؟ پَیی۔ ہے، ژےٚ کیٛاہ حض مٲرتھن؟ خبرٕے چھنہٕ۔ کیٛاہ فرموو جناب محمد؟ مےٚ وَن تا، دلیل کیٛاہ چھُ گژھان، وجہ کیٛاہ چھُ گژھان؟ وجہ چھُ یِہوٚے کہِ اَسہِ روٚٹ نہٕ طریٖقے مصطفیٰ، اَسہِ اوس نہٕ دیٖن وَنان یہِ کینٛہہ۔ اَسہِ اوس دیٖن وَنان اکھ أکِس سۭتۍ کیٛاہ کَرُن؟ محبت کَرٕنۍ، ہمدردی کَرٕنۍ۔ المسلم من سلم المسلمون من لسانه ويده۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، مسلمان حض چھُ سُے ییٚمۍ بیٛاکھ مسلمان محفوظ تھوو پننہِ زبٲنۍ سۭتۍ تہٕ پننہِ اَتھٕ سۭتۍ۔ محفوظ تھووُس۔ ییٚتہِ تہِ چھُ مسلمان، مسلمان چھُنہٕ مسلمان سٕنٛدۍ کیٛاہ؟ محفوظ۔ اس لیے میانیو عزیزو، ماہ رمضانُک پیغام چھُ یِہوٚے، پیغام چھُ یِہوٚے کہِ پنُن پان کٔرِو تبدیل، پنُن پان بچٲیِو گۄناہ گٲریو نِش، بے حیٲیو نِش۔ یہِ چھُ أمِس بچی خاندر، أمِس چھُ یِمنٕے دۄہن منٛز، یہِ آیہِ پٔتمہِ لٹہِ تہِ۔ بہرحال، تَمہِ دۄہ گوٚو أمِس تھوڑا بہت کینٛہہ کم کلی جمع۔ از تہِ چھِ یہِ آمٕژ بیٚیہِ اَکہِ لٹہِ۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد، رب کائنات کرِ تُہنٛدِ گرٕ آباد۔ دعائے شفا سمیر احمد رٲتھر صٲب، یُس زن مےٚ گۄڈے ووٚن، عبدالاحد صٲبُن بابتھٕر چھُ 5000 رۄپیہِ دِوان یتھ مسجد پاکس۔ یہِ چھُ بٮ۪مار، واریاہ علیل۔ اللہ تعالیٰ کٔرِن أمِس شفائے کاملہ عطا۔ دعائے شفا خٲطرٕ چھُ یپٲرۍ، دعائے مغفرت خٲطرٕ، دعائے حاجت خٲطرٕ، دعائے خیر خٲطرٕ، دعائے برکت خٲطرٕ، دعائے شکران خٲطرٕ، کاروبار خٲطرٕ، دعائے شفا خٲطرٕ سمیر احمد رٲتھر، دعائے شفا خٲطرٕ مسمات تاجا، دعائے شفا خٲطرٕ برہان احمد وانی، دعائے شفا خٲطرٕ نذیر احمد خان، دعائے شفا خٲطرٕ ڈاکٹر غلام محمد ڈار، دعائے شفا خٲطرٕ، دعائے مغفرت خٲطرٕ زاہد فاروق، دعائے مغفرت خٲطرٕ غلام محمد شیخ، دعائے امتحان پاس کے لیے پروردگار عالمین، یِمو دعائے مغفرت خٲطرٕ ووٚنمُت، یِہنٛدِ نیت پرو کینٛہہ کلمات افضل ذکر، فاعلم انه لا الہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ محمد رسول اللہ۔ پروردگار عالمین، منگان چھِ یِمن امواتن کر مغفرت۔ ربا، یِہنٛز قبر کر پر نور، یِمن کر لرِ لرِ جنت عطا۔ ربا، یِمو دعائے حاجت خٲطرٕ ووٚن، تِہنٛدۍ نیک حاجت کر روا۔ یِمو دعائے شفا خٲطرٕ ووٚن، مولا، تِمن بیمارن کر شفا۔ یتھ جماعتس منٛز یِم بیمار، تِمن شفا۔ یِم بے اولاد، تِمن دِ رٕتۍ اولاد۔ خدایا، یِم بے روزگار، تِمن دِ رٕتۍ روزگار۔ خدایا، یہِ سمیر صٲب پروردگارا، أمِس کر شفائے کاملہ، أمِس کر شفائے عاجلہ۔ پننہِ شفا خانہٕ منٛز سوزُس شفا۔ اے مولا، ییٚمے دربار کہِ پاس سوزُس شفا۔ خدایا، یتھ جماعتس کر نارس گُلزار۔ سٲنۍ کٔرمٕتۍ خطا کر معاف، سٲنۍ کٔرمٕتۍ گۄناہ کر معاف۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ وما علینا الا البلاغ۔